السلام علیکم ٹاٹھیو بچو، مےٚ چھےٚ وۄمید زِ تُہۍ سٲری ٲسِو صحت و سلامت۔ بہٕ چھَس تُہٕنٛز کشمیٖری ٹیٖچر۔ ٹاٹھیو بچو، تۄہہِ چھو پَے زِ آز چھُ اَسہِ پَرُن یوٗنٹ تھٲڈُک گۄڈٕنیُک سبق، یَتھ زَن ناو چھُ ماحول تھاوو صاف۔ چلو، تُہۍ تہِ تھٲیِو پننہِ کِتابہٕ برونٛٹھ کَنۍ، صفہٕ نمبر چھُ 41۔ آز پَرو أسۍ ییٚمہِ عنوانُک گۄڈٕنیُک حصہٕ۔ چلو، کَرو تیٚلہِ شروٗع۔ ماحول تھاوو صاف۔ گۄڈٕ وٕچھو أسۍ ماحول گوٚو کیٛاہ۔ ماحول یعنی سون اوٚنٛد پوٚک، سٲنِس أنٛدِس پٔکِس منٛز یِم تہِ چیٖز یِن، چاہے آب یی، ہوا یی یا کُلۍ کٔٹۍ بیترِ یِن۔ اَتھ وَنو أسۍ ماحول یعنی سراونڈنگ۔ ییٚتٮ۪ن چھِ کینٛہہ لفظ دِتھ، أسۍ پَرو یِم لفظ گۄڈٕ، پَتہٕ کَرو أسۍ أزیُک عنوان شروٗع۔ ژھٮ۪ٹھ، ژھۄٹھ، اوٚنٛد پوٚک، اوٚنٛد پوٚک، ہۄژان، ہۄژان یعنی ہۄژُن گوٚو ڈِکمپوز گژھُن۔ صحت مند روزنہٕ باپتھ چھُ صاف ماحول ضروٗری۔ دَپان، اگر اِنسانَس صحت مند روزُن آسہِ، تَمہِ خٲطرٕ کیٛاہ چھُ صاف ماحول تھاوُن ضروٗری۔ اَسہِ پَزِ صحت مند روزنہٕ خٲطرٕ پَنُن ماحول صاف تھاوُن۔ اگر ماحول ناصاف آسہِ تہٕ اِنسان ہیٚکہِ واریاہَن بٮ۪مارٮ۪ن ہُنٛد شِکار گٔژھِتھ تہٕ تَمہِ سۭتۍ ہیٚکہِ نہٕ اِنسان صحت مند روٗزِتھ۔ ماحول گوٚو سون اوٚنٛد پوٚک، یعنی اَوَر سراونڈنگ۔ سٲنِس أنٛدِس پٔکِس منٛز چھُ آب، ہوا، موسم تہٕ کُلۍ کٔٹۍ بیترِ یِوان۔ ماحول ڈنجنہٕ روزنہٕ سۭتۍ چھِ واریاہ مسلہٕ پٲدٕ گژھان۔ دَپان، اگر نہٕ سون ماحول ڈنجہِ روزِ، یعنی بیلنسس منٛز روزِ، تہٕ تَمہِ سۭتۍ چھِ واریاہ زیادٕ مسلہٕ پٲدٕ گژھان۔ کیٛاہ کیٛاہ چھُ گژھان؟ ہوا تہٕ آب چھُ ناصاف گژھان۔ ہوا تہٕ آب کیٛاہ چھُ گژھان؟ ناصاف۔ زٔمیٖنَس چھُنہٕ فصل بَوان۔ زٔمیٖنَس منٛز چھُنہٕ کانٛہہ تہِ فصل بَوان، تِکیٛازِ زٔمیٖن چھُ آسان بنجر بنیومُت۔ تَمہِ سۭتۍ چھُنہٕ کانٛہہ تہِ فصل زٔمیٖنَس منٛز وۄپدان۔ گرمی چھےٚ ہُران، ماحول نہٕ ڈنجہِ روزنہٕ سۭتۍ چھےٚ گرمی تہِ ہُران۔ یِم ٲسۍ کینٛہہ ماحول نہٕ ڈنجہِ روزنٕکۍ اثرات۔ وۄنۍ وٕچھو أسۍ سون ماحول کِتھ کٔنۍ چھُنہٕ ڈنجہِ روزان۔ دَپان، سٲنِس ماحولَس چھِ واریاہ دُشمَن، مثلاً کارخانَن تہٕ گاڑٮ۪ن ہُنٛد دٕہ۔ کارخانَن تہٕ گاڑٮ۪ن ہُنٛد دٕہ سۭتۍ چھُ سون ماحول ناصاف گژھان۔ اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ اَمہِ سۭتۍ چھُ ہوا آلوٗدٕ گژھان۔ آز خٲطرٕ گوٚو یُتُے۔ وۄمید چھےٚ زِ تۄہہِ آسیو یہِ سمجھ آمُت۔ فی امان اللہ۔